بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ آز کَرو أسۍ تۄہہِ سۭتۍ ایگ بِریانی شِیَر۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بِلکُل پَسنٛد۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹاٹ۔ آزٕچ ریسِپی بَناونہٕ خٲطرٕ چھِ أسۍ گۄڈٕنٮ۪تھٕے ییٚتنَس نیٖلۍ مَرژٕوانٛگَن نِمٕتۍ، گَنٛڈٕ تھٲیمٕتۍ چاپ کٔرِتھ، ٹماٹر، رُہَن پیسٹ، بیٚیہِ چھِ اَسہِ نِمٕتۍ تیز پَتہ، بِریانی مصالہ، باسمتی رایِس چھِ اَسہِ نِمٕتۍ 2 کَپ، بیٚیہِ چھِ اَسہِ نِمٕتۍ ٹھوٗل، بیٚیہِ چھِ اَسہِ نِمُت زامُت دۄد۔ پٔکِو کَرو أسۍ تیٚلہِ ریسِپی بَناوٕنۍ سٹاٹ۔ اَسہِ نیوٗ بانہٕ یَپٲرۍ، اَتھ منٛز کَرو أسۍ آب ایڈ۔ بسم اللہ کٔرِتھ کَرو أسۍ یِم ٹھوٗل اَتھ منٛز اَکہِ اَکہِ ایڈ۔ أسۍ تھاوو وۄنۍ یہِ دانَس پٮ۪ٹھ، پٮ۪ٹھٕ تھاوو أسۍ تَتھ ٹھانٛڈ، یوٚتام ٹھوٗل اَصٕل پٲٹھۍ سِونہٕ یِن۔ اَسہِ چھِ یَپٲرۍ نِمٕتۍ تیز پَتہ، مَرٕژ، سَبٕز ٲل، دالچیٖن، بٕڈ ٲل۔ 10 مِنَٹ گٔژھِتھ والو أسۍ وۄنۍ یہِ دانہٕ پٮ۪ٹھ پَتھر۔ بانَس منٛز لوگ اَسہِ یَپٲرۍ کِنۍ آب۔ اَتھ منٛز کَرو أسۍ تیز پَتہ اَکھ زٕ ایڈ، دالچیٖن، سَبٕز ٲل زٕ ترٛےٚ، بٕڈ ٲل اَکھ زٕ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ باسمتی رایِس اَتھ منٛز ایڈ، یہِ ٲس اَسہِ چھٔلِتھ تھٲومٕژ۔ سَبٕز مَرژٕوانٛگَن اَکھ زٕ۔ نوٗن چمچہٕ زٕ۔ بِریانی مصالہ چمچہٕ اوٚڑ۔ اَمہِ پَتہٕ تھاوو أسۍ یہِ دانَس پٮ۪ٹھ لِڈ سۭتۍ کَوَر کٔرِتھ۔ ٹھوٗل کَڑوکھ أسۍ بانَس أکِس منٛز۔ ٹھوٗلَن مۄکلایہِ اَسہِ کَنٛجہِ تُلِتھ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز رُہَن پیسٹ اوٚڑ چمچہٕ ایڈ، زامُت دۄد 2 چمچہٕ، بِریانی مصالہ فُل 2 چمچہٕ، شونٛٹھ پوڈَر چمچہٕ اَکھ کَرہوس ایڈ، گرم مصالہ چمچہٕ اَکھ، بٲدیان پوڈَر چمچہٕ اَکھ۔ 80% چھِ یہِ بِریانی اَسہِ یِتھَے پٲٹھۍ کُک کَرٕنۍ۔ مرژٕوانٛگن چمچہٕ اکھ تہِ کرو أسۍ اتھ ایڈ۔ لیٚدرِ چمچہٕ اکھ۔ نوٗنہٕ چمچہٕ اکھ فُل۔ اَمہِ پتہٕ کَرہوکھ أسۍ یِم اَصٕل پٲٹھۍ مِکٕس۔ أسۍ والو وۄنۍ یہِ دانہٕ پٮ۪ٹھ پتھر۔ یہِ چھِ 80% گٔمٕژ کُک۔ دانَس پٮ۪ٹھ تھاوو أسۍ کڑٲے۔ یہِ بِریانی کَڑہون أسۍ بانَس أکِس منٛز وۄنۍ یہِ پھیٲرِتھ۔ اَسہِ چھُ اَتھ یہِ آب رِموٗو کَرُن۔ أسۍ کَرو کڑاے منٛز تیٖل ایڈ۔ أسۍ پیارو توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یِم ٹھوٗل اَتھ منٛز ایڈ۔ ٹھوٗل چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹھوٗل گٔے فرٛاے۔ أسۍ تُلوکھ وۄنۍ یِم۔ أتھۍ تیٖلَس منٛز کَرو أسۍ گَنٛڈٕ اَکھ ایڈ۔ گَنٛڈٕ چھُ اَسہِ ہلکہٕ فرٛاے کَرُن۔ گَنٛڈٕ گٔے ہلکہٕ فرٛاے، اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ٹماٹر ایڈ۔ سبٕز مرژٕوانٛگن زٕ ترٛےٚ، کَروکھ یِم اَصٕل پٲٹھۍ مِکٕس۔ گَنٛڈٕ تہٕ ٹماٹر گٔے فرٛاے۔ یَتھ منٛز أسۍ ٹھوٗل میرِنیٹ کٔرِتھ ٲسۍ تھٲومٕتۍ، تَتھ منٛز کوٚر اَسہِ تھوڑا آب ایڈ، بیٚیہِ تھوڑا مرژٕوانٛگن۔ سُے کوٚر اَسہِ اَتھ اَکھ گِلاس آب وۄنۍ ایڈ۔ نوٗنہٕ چمچہٕ ڈوٚڈ کَروس ایڈ۔ رُہن پیسٹ اَکھ چمچہٕ، لیٚدرِ چمچہٕ اَکھ، شونٛٹھ پوڈَر، گرم مسالہ، بٲدیان پوڈَر اَکھ چمچہٕ، تیز پتہ اَکھ، بِریانی مسالہ زٕ چمچہٕ۔ اَمہِ پتہٕ کَروکھ یِم سٲری مسالہٕ اَصٕل پٲٹھۍ مِکٕس۔ مرژٕوانٛگن چمچہٕ اَکھ کَروس ایڈ۔ یہِ تہِ کَرو مِکٕس۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز یِم ٹھوٗل ایڈ، یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ تھٲومٕتۍ۔ مرژٕ پھٔلۍ پانٛژھ ٲٹھ تہِ کَروس ایڈ۔ 5 مِنَٹ گٔژھِتھ ہیٚکِو تُہۍ وٕچھِتھ، اَمِچ گرٛیوی گٔے رِڈیوٗس۔ اَمہِ پَتہٕ کَرو أسۍ وۄنۍ بِریانی ہٕنٛز لیرِنٛگ۔ 10 مِنٹَن تھاوُن أسۍ وۄنۍ یہِ دانَس پٮ۪ٹھ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ 10 مِنٹ گٔژھِتھ تُلو أسۍ ٹھانٛڈ تھوٚد۔ أسۍ والو وۄنۍ یہِ دانہٕ پٮ۪ٹھ پَتھر۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، ایگ بِریانی چھِ بِلکُل تیار۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ۔ تُہۍ تہِ کٔرۍ زیو گَرِ ضروٗر ٹرٛاے۔ یہِ چھُ واریاہ ایٖزی بَناوٕنۍ۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ریسِپی کُنہِ تہِ لحاظ پسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سیکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔